یِم مظلوٗم آز وطن پٮ۪ٹھ روزان چھِ۔ تِم گٔے برونٛٹھ وطنس، تۄہہِ ؤنِو سٮ۪ٹھاہ۔ آز چھُ اَسہِ وَدُن صرف شامس۔ تَتھ شامس، ییٚمہِ شامن کَتہِ کَرِ جناب زینب۔ لَگو بَلایا وطنس۔ شیٚیِم امام، امام جعفر صادق علیہ السلام فرماوان، دَپان ییٚلہِ اَتھ شام کِس بازرَس منٛز اوس، زُرار کران رِوایت، دوٚپُن، میون عالی امام، یہِ اوس گرا وۄتھان تہٕ گرا اوس بیٚہان۔ گرا اوس وۄتھان تہٕ گرا اوس بیٚہان۔ تہٕ بیٚیہِ بۄن کُن اوس پنُن سرِ نازنیٖن تھاوان۔ دَپان یُتھُے پنُن سرِ نازنیٖن تھوٚد کھول شیٚیِم امامن، اَتہِ اوس زار زار ودان شیٚیِم امام۔ دوٚپُس، آغا، یِم شٲمی وٕچھان چھِ، گرا چھِو تُہۍ تھوٚد وۄتھان، گرا چھِو بیٚہان۔ دوٚپنَس، اے زُرارٕ، مےٚ وَنَکھ نا ییٚمہِ دروازٕ پٮ۪ٹھ ہُتھ دروازَس تام کوٗتاہ کال لَگہِ؟ جوانو، بہٕ وٕچھٕ تُہۍ کِتھ پٲٹھۍ دِیِو آز تسلی۔ بہٕ پَرٕ نہٕ زیادٕ۔ جناب زینب کٔرِو وَدُن قبوٗل۔ دوٚپُس، اگر بُزرگ آسہِ، اَکہِ مِنٹٕچ چھِ فرق۔ دوٚپُس، اگر جوان آسہِ، دوٚپُس، سُہ یی آنن فانن منٛز اورٕ یورٕ واپس۔ دوٚپنَس، زُرارٕ، تیٚلہِ ما دیُتُتھ اِنصاف؟ تیٚلہِ ما دیُتُتھ اِنصاف؟ دوٚپنَس، آ، میٛانہِ کیٛاہ اِنصاف؟ دوٚپنَس، جناب زینب، دوٚپُن، ترٛٮ۪ن دۄہَن اِنصاف۔ جناب زینب، دوٚپُن، ترٛٮ۪ن دۄہَن اِنصاف۔ بَلاے لَگے اَتھ وَدنَس۔ بیٚیہِ ما تہِ اِستادٕ؟ بیٚیہِ نہٕ۔ اَتھ گوٚو اِستادٕ آسُن نہ۔ اِستادٕ ٲسِتھ ژھرٛٹھ دِوان جناب۔ کر ٲس دِوان؟ دَپان ییٚلہِ یِم جیل، یِم نا زنجیٖر ٲسۍ کٔرِتھ جناب زینبس، بیٚیہِ حضرت سکیٖنس۔ دَپان ییٚلہِ تاپھ اوس تَتان، زنجیٖر تہِ آسہٕ تَتان۔ یِمو زنجیٖرو سۭتۍ ٲس أنمٕژ زیٖر جناب سکیٖنس۔ پَپہٕ ڈیڈ، پَپہٕ ڈیڈ، بہٕ منٛگَے دُعا، ژٕ کر آمیٖن۔ دوٚپنَس، کیٛاہ چھُے منٛگُن دُعا؟ دوٚپنَس، خۄدایَس، بہٕ منٛگہٕ خۄدایَس، مےٚ ژَلہٕ ہن یِم اَرسَر، بہٕ نیوٗکھ دُنیا منٛز۔ مےٚ گٔے زِندگی تباہ، مےٚ گٔے زِندگی تباہ، مےٚ گژھِ نہٕ کِہیٖنۍ۔ مےٚ ہٲوۍتو صرف بابُن بُتھ۔ بَلاے لَگو اَتھ وَدنَس۔ مگر سٲکِل کَمہِ انداز وَدان؟ تُہۍ دِیِو مےٚ یا زینب کٔرِتھ۔ وقت چھُنہٕ بَلاے لَگو اختصار۔ چھُم پھیران سیٖما، مےٚ دوٚم جِگرس کلام لیکھنا۔ بَلاے لَگو اَتھ وَدنَس۔ چھُم پھیران سیٖما، مےٚ دوٚم جِگرس کلام لیکھنا۔ تُہۍ دِیِو نا پَتھر جناب زینب ناو۔ چھُم پھیران سیٖما۔ تیٚلہِ تُلو نا نَرِ۔ چھُم پھیران سیٖما، مےٚ دوٚم جِگرس کلام لیکھنا۔ صبر، صبر۔ ییٚتہِ چھا فقیٖرا نبیرا کھاکھ؟ ووٚنُن کیٛاہ؟ چھُس دَپان، یہِ تھَپڑِو، ژٔلۍ زِندٕ۔ صبر، صبر، صبر۔ پٔکِو، پٔکِو، مگر جناب زینبہِ ناوٕ۔ پھیٖر زِ جنگلہٕ سۭتۍ۔ چھِ۔ دَپان، کٔرۍ تو پارٕ جاپان، بہٕ ژھٮ۪نہٕ نا نالے۔ أمِس کیٛازِ رَٹُن جنگل؟ أمِس کیٛازِ رَٹٕنۍ بیابان؟ أمِس کیٛازِ جامن چاہ کَرُن؟ أمِس پیوٚو یاد کیٛاہ؟ وۄدُر روزُن قبوٗل۔ وقت چھُنہٕ، اختصار۔ دَپان ییٚلہِ پھٔچ جناب زینب، ییٚلہِ مرگن اسیٖر گوٚو، تُہۍ بِہِو نا سٲری پتھر، تُہۍ بِہِو سٲری پتھر، سٲری بِہِو، تُہۍ چھِو جناب زینب، اگر نہٕ پتھر بِہِو۔ ییٚلہِ پھٔچ، مرگن ٲس زیٖر أنمٕژ۔ دَپان ییٚلہِ شام نزدیٖک ووت قٲفلہٕ، جناب زینب سلام اللہ علیہا سر چھِ نیزن پٮ۪ٹھ سوار۔ اللہ اکبر۔ دَپان، یا چھُ حبیب ابن مظاہر سُنٛد نیٚچوٗ، نتہٕ چھُ شیخ مسلم سُنٛد نیٚچوٗ۔ دَپان، یہِ درٛاو اَکہِ کوٗنہٕ منٛز۔ أمۍ وُچھ باب سُنٛد سر نیزس کھٲلِتھ۔ أمۍ وُچھ باب سُنٛد سر نیزس کھٲلِتھ۔ دَپان، أمۍ تُل بیٛاکھ نیزٕ، یہِ لوٚگ أمِس نیزٕ دارس۔ دوٚپُن، ژےٚ کیٛازِ لوگُتھ مےٚ؟ دوٚپُس، میٛٲنِس باب سُنٛد سر آسہِ ہا نیزس پٮ۪ٹھ، بہٕ روزٕ وُچھان۔ نیٚچوٗ روزِ وُچھان، باب سُنٛد سر آسہِ نیزس پٮ۪ٹھ۔ اللہ اکبر۔ دَپان، ترٛاوان پیٚیہِ نظر جناب فضہس۔ جناب فضہس۔ دوٚپُس، ییٚتہِ چھُنا میٛانہِ مُلکُک کانٛہہ؟ ییٚتہِ چھُنا میٛانہِ مُلکُک کانٛہہ؟ دوٚپُس، ژٕ کَتہِ چھَکھ؟ دوٚپُس، بہٕ چھَس حبشی کوٗر۔ بہٕ چھَس حبشی کوٗر۔ دوٚپُس، یہِ چھِ حضرت زہرا سٕنٛز کوٗر، ترٛٮ۪ن دۄہَن ٲس واریاہ۔ اما یزیدس نیکھ شیٚچھ۔ دوٚپُس، خبردار، یہِ نہٕ سانہِ شہزادی اَتھٕ لاگَکھ، یہِ نہٕ سانہِ شہزادی۔ اَسہِ چھُنہٕ ضمیٖر اجازت دِوان سانہِ کورِ لاگہِ کانٛہہ اَتھٕ۔ دوٚپُس، أسۍ ژَٹو سورُے اَتھٕ تَمہِ وِزِ یُس جناب فضہس اَتھٕ لاگہِ۔ مگر جناب زینب چھِ وَنان، دوٚپُن، پانہٕ میٛانہِ، مےٚ نہ کٕہٕنۍ چھُنہٕ، مےٚ اگر مول اوس، مےٚ اگر مول اوس، مےٚ چھُ اگر مول اوس، بہٕ کٔمِس دِمہٕ ہا؟ بہٕ کَرٕ جناب زینبس دُعا۔ عباس، عباس، ژٕ وَسَکھ نیزٕ پٮ۪ٹھ، ژٕ وَسَکھ نیزٕ پٮ۪ٹھ، ژٕ وَنَکھ لایبہ، بہٕ چھَس شیر بٔنِتھ جناب زینب۔ دَپان عزادارو، یزیدس نیکھ شیٚچھ، یزیدس نیکھ شیٚچھ، کیٛاہ نیکھ شیٚچھ؟ دَپان جناب زینب چھَنہٕ اَمہِ بٲنۍ وانہٕ منٛز نیران کینٛہہ۔ دوٚپُن، تِتھ پٲٹھۍ کَڑان، تِتھ پٲٹھۍ کَڑان، یُتھ رسولِ خۄدا لَرِ لَرِ پھیرِ۔ تِتھ پٲٹھۍ کَڑان، یُتھ شیرِ خۄدا لَرِ لَرِ پھیرِ۔ تِتھ پٲٹھۍ کَڑان، یِتھ پٲٹھۍ حضرت زہرا لَرِ لَرِ پھیرِ۔ مگر کیٛاہ کوٚرُن، کیٛاہ کوٚرُن؟ دوٚپنکھ، چھےٚ نوٗرِ اظہرس پایہِ سۭتۍ سرس سۭتۍ۔ کیٛاہ دیُتُن آرام؟ دوٚپنکھ، یزدان دوٚپنکھ، گٔژھِوس نِیوٗس تس مظلوٗم سُنٛد سر۔ مگر جناب زینب چھےٚ یاد۔ جناب رۄبیعتس کیٛاہ؟ دَپان، یہِ ژوٗرِم اِمامن ووٚن، باب سُنٛد سر کۄچھِ اندر، بیٚیہِ کۄچھِ تہِ خۄدایا۔ آ، بس بہٕ وَنو۔ دَپان، پَتہٕ دَپان، أچھ مٕژٕنۍ تَل، آ، بوٗزِو ماہے میون بابہٕ سُلطانو۔ دَپان، ییٚلہِ جناب زینبن بوٗز، دوٚپنَس، یزیدو،